السلام علیکم ورحمۃ اللہ۔ السلام علیکم ورحمۃ اللہ۔ ہاے خداے، قبوٗل تھٲیزِ یہِ نٮ۪ماز۔ بیٚیہِ کر تہٕ پننہِ یارِ۔ بہٕ چھُسے واریاہ تنگ آمُت ییٚمہِ غریٖبی نِش۔ ہتے محموٗدے، خبر کتٮ۪ن آسہِ کامہِ ژٕنہِ بوٚک بران۔ مےٚ دوٚپ چایہِ دامہ دِ۔ ہتا بہٕ چھِ اَمہِ دۄہ کانٛگٕر۔ ہے، ژےٚ کۭتیٛاہ آلو کٔری مےٚ ٲدۍ پٮ۪ٹھ۔ وٕچھ کانٛگرِ کیٛاہ چھُ گوٚمُت۔ تۄہہِ ہَنہِ اَتھ تہِ ہا آسان کانہِ زٕ لاگنہِ، تۄہہِ دروازٕ تھاو اُکنُے، ژےٚ چھے نا پَے تۄہہِ تۭرِ بَلایہِ چھُ اَژان وۄنۍ۔ مےٚ نہ چھُ پرٛاران، بہٕ اَنَے چایہِ دام، ہا؟ اَن چایہِ دامہ اَکھ۔ یہِ حظ چھِ غریٖبی نال ووٚنمُت۔ بہٕ چھُس دَپان کَرٕ کیٛاہ بہٕ وۄنۍ؟ ژوٚٹ ٲس نہ کِہیٖنۍ۔ تَتہِ ٲس ژوٚٹ، اَسے غریٖبی چھِ۔ وَلَے سون تہِ حظ چھُ خۄداے۔ ہاے۔ وٕچھِو۔ فاضل صٲب تہِ اوس بِچور فاقے، أمۍ چھُنہٕ راتہٕ پٮ۪ٹھ کھیوٚمُت کِہیٖنۍ۔ 4 بَجہِ چاے تہِ چھِنہٕ چٔمٕژ أمۍ کِہیٖنۍ۔ تَے وۄنۍ کیٛاہ کَرٕ بہٕ؟ ژےٚ چھی نا مےٚ کُن چھے نا نظر کِہیٖنۍ۔ مےٚ چھِ پَتہٕے۔ بہٕ وَنہٕ ہَس پَنُن خوٗنَے کَڑٕ ہا پَنُنَے، سُہ کٕنہٕ ہا، سُہ دِمہٕ ہا۔ اَہنہِ، یَنہٕ پٮ۪ٹھ مےٚ یَتھ کوٹھِس چھُ دود، بہٕ چھُسا ہٮ۪کان تَنہٕ پٮ۪ٹھ موٚزوٗرۍ کٔرِتھ؟ مطلب، سُہ اوس فاقے بِچور۔ رۄپیہِ 1000 اوسُم خٲلی، تَتھ تہِ آوُم کالہٕ یَتھ کوٹھِس دَوا۔ مےٚ حظ چھِ پَتہٕ ژٕ گوٚوُکھ دَوا اَننہِ۔ مگر وۄنۍ اوس نہٕ بِچور فاضل صٲب فاقے اَوَے۔ وَلَے خۄدایے کَرِ سَہَل۔ سون تہِ حظ چھُ خۄدا۔ یہِ درٛاوٕے وٕنکٮ۪س یہِ چایہِ دام۔ باقٕے وۄنۍ چھِنہٕ اَتہِ کِہیٖنۍ، نہ چھِ اَتہِ گیس، نہ چھِ اَتہِ لٔکٕر۔ دانَس پٮ۪وان، سُہ تہِ چھُنہٕ اَتہِ کِہیٖنۍ۔ تۄہہِ گیسَس سُنٛد کَتہِ گٔے اَسہِ اوقات؟ وۄنۍ ہے کھسہٕ بہٕ تیٚلہِ وٕنۍ جنٛگل کُن نا، بہٕ اَنَے اورَے یِم لٔکرِ بور زٕ توٚمُل ژور۔ تہِ چھُ مۄکلیومُت، سورُے مۄکلیومُت، چاے تہِ مۄکلیمٕژ۔ یا توٚمُل تہِ مۄکلیو؟ آ، سورُے مۄکلیو۔ وَلَے، اگرے مےٚ بَنیو نا، بہٕ ہے تَرٕ تیٚلہِ أمِس خۄجَس نِش نا پَتہٕ۔ یہِ ہا چھُ توتہِ اَصٕل، وۄنۍ وٕچھو کیٛاہ کَرِ، کیُتھ آسٮ۪س دِل وۄنۍ، تیُتھُے چھا کِنہٕ بیٚیہِ چھُ بدلیومُت۔ اَدَے نیرِ ژٕ، وۄتھ ژٕ أمِس فاضل صٲبَس سۭتۍ، دٔپۍ زِ یوٗرۍ تَرُن۔ وَلہٕ ٹھیٖک چھُ، بیٚیہِ دَما چےٚ؟ نہ، بَسَے۔ وَلہٕ ٹھیٖک حظ چھُ۔ ہتا فاضل صٲب۔ ہتا اوٚبجی، یَتھ واتہِ 10 رۄپیہِ نا اَکھ۔ ہتا لوٚگ سا ؤنِتھ، اگرے مےٚ آسہِ ہا، بہٕ کیٛاہ کھٔٹِتھ چھُسا تھاوان؟ بہٕ چھُسے نہٕ ژےٚ دِوان۔ ہتا بشیٖر صٲبا، ژےٚ چھُے نہٕ أمِس نیٚچوۍ سُنٛد اِنصاف تہِ یِوان، بِچور چھُ دۄن دۄہَن فاقے۔ ہتے بہٕ ہا تُلہٕ ہا پانَس ماز، سُہ کٕنہٕ ہا، تِم پونٛسہٕ دِمہٕ ہا أمِس۔ مگر مےٚ نَے چھِ آز زہر کھٮ۪نَس سُم پونٛسہٕ۔ لوٚگ سا سَے ؤنِتھ، مےٚ ہاے آیَس یہِ غُربت اوترٕ پٮ۪ٹھ۔ مےٚ کیٛاہ غریٖبی آیہِ سَخ۔ وۄنۍ کر فاضل صٲب، لوٚگ سا ؤنِتھ کٲم۔ اگرے ژٕ مےٚ سۭتۍ یِہَکھ نا جنٛگل تام، أسۍ اَنہٕ ہا تورٕ زِنۍ بور زٕ ژور۔ اَہَنہٕ پَکہٕ، ییٚلہِ نہٕ بہٕ ژےٚ پَلزٕ، تیٚلہِ کٔمِس پَلزٕ؟ اَدٕ وۄتھٕ تیٚلہِ۔ ہَتے، ژٕ کٔرۍ زِ کٲم اَکھ۔ تِمَن ہمسایَن ہُنٛد گٔے زِ، تِمَن ہیٚیہِ زِ تام توٚمُل۔ دَپُکھ، شام تام دِیِو توٚمُل، أسۍ دِمو شامَن واپَس۔ ٹھیٖک چھے؟ ٹھیٖک۔ أسۍ گژھو یِتھ پٲٹھۍ جنٛگل، بیٚیہِ وٕچھو اورَے ما آسہِ سیُن کینٛہہ جنٛگلہٕ۔ ٹھیٖک چھا؟ اگرے ہیڈر پاو بنے، تیٚلہِ اَنَے بہٕ ہیڈر پاوٕے۔ بیٚیہِ کھالے بہٕ کانہِ زٕ ژور یَتھ کانٛگرِ تہِ۔ وۄتھ فاضل صٲبا، اَن ژٕ تَبٕر یوٗرۍ، مےٚ چھِ أمِس سۭتۍ کَتھِ رَژھ اَکھ کَرٕنۍ۔ پَکناو ژٕ تَبٕر۔ ہَتا یُتھُے ووٚننَم نَے 10 رۄپیہِ دِ۔ ہَتا یَپٲرۍ آیَم زَن گوٗلۍ، پٔتۍ کِنۍ درٛایَم۔ بوٗزتھا؟ ہَتا مےٚ حظ چھِ گژھان یِہُنٛدَے خبر کیٛاہ ییٚتھَن پَتہٕ۔ بِچور چھُ فاقے دۄن تُلہِ بیٚہے ژٕ، دوٚپمَے ژٕ تھٲیزِ توٚمُل بَتہٕ رٔنِتھٕے۔ تُل ٹھیٖک حظ چھُ۔ مٔے بَر ژٕ ٹٮ۪نشَن، بہٕ ہاے وٕچھِ اورَے سِنۍ پاوا۔ خۄدایے چھُس سارنٕے۔ آفتاب لوسنہٕ برونٛٹھ نَے چھُنہٕ خۄدا صٲب کٲنٛسہِ فاقے ساوان۔ سون تہِ حظ چھُ خۄدا۔ تُلہِ بیٚہے ژٕ، بہٕ ہاے درٛاوسَے۔ تُل ٹھیٖک حظ چھُ، اَپٲری کھٲلۍ ژٕ کانہِ زٕ ژور تہِ۔ اَدَے، اَدَے۔ فاضل صٲبا، وَلہ ہَڑا، ییٚتہِ چھُ زِنۍ بوٚڑ تُلمُت۔ اَہَن حظ، آ۔ لاگ سۄمبراوُن۔ سۄ موج تہِ ہا کَرِ یِمَن وَنٛدٕ رٲژَن آرام۔ اَدٕ کیٛاہ؟ بہٕ ہا درٛاوُس تُہٕنٛدے موٗجوٗب۔ صبر وَنیومَے ژےٚ أمۍ سٕے۔ تا مےٚ نَے روٗد یادٕے، بہٕ درٛاوُس ڈایریکٹ کُن۔ وَلہٕ وۄنۍ سہلٕے چھُ۔ اَن ژٕ یَپٲرۍ بیٚیہِ، بہٕ تھاوَے یَتھ لٲجِتھ کیُتھ گنٛڈ وٕچھِتھ۔ وَلہٕ أسۍ ہا تھاوو یہِ ییٚتھٮ۪ن جمع کٔرِتھ۔ اوٚبجی، اوٚبجی، یہِ چھُ گُتُل باسان، بیٚیہِ اَہَن یہِ لَگہِ نہٕ ضوٚرَتھ۔ وَلہٕ تُلہٕ سۄمبراو لوٚگ سا وۄنۍ تہِ جلدی پَہَم۔ ژیر تہِ ہا گوٚو۔ اوٚبجی، ییٚکیٛاہ یہِ تھاوو الگ۔ کُس؟ أکی یوت۔ آ، یِم تھاو ییٚتھۍ پٮ۪ٹھ الگ کُن۔ ہاں، چھےٚ ژےٚ پَے، تور چھِنہ واتان یِم ہوٗنۍ۔ تِمَے چھِ سِموکھ ہِوۍ۔ أمیٖر گَرَن کیٛازِ چھِنہٕ اَژان یِم؟ یِم چھِ یِمنٕے غریٖب گَرَن پوران۔ یہِ چھُ لُکھ ؤنِتھ پوٚز وَنان۔ ییٚتہِ چھُ واٹہٕ گوٚد واریاہ۔ اَہَن، تِمَن چھُ آسان باضٲبطہٕ گیٹ، اَسہِ کُس گیٹ اوس؟ ہتے پرویٖنَے، چایہِ پیالہٕ اکھ بناو تَے۔ ہے بہٕ موٗدُس ییٚتٮ۪ن تۭرِ سۭتۍ۔ مےٚ باسان، بہٕ کَرَے بازر، بہٕ اَنَے تَتہِ بٕلَوَر۔ مگر بہٕ کیٛاہ کَرٕ وۄنۍ ژےٚ؟ بہٕ نِمَے نوکر تام، بہٕ کَتہِ اَنَے چاے؟ ژٕ یہِ ترٛاے۔ کیٛازِ بناوَکھ نہٕ؟ یہِ کیٛاہ اوس یہِ چٲنِس گَرَس منٛز یِوان چایہِ بناونہِ؟ اَے، ژےٚ چھے یِژٕے یوت تَگان تہٕ بیٚیہِ کیٛاہ چھے ژےٚ تَگان؟ ژےٚ چھے پنٛنی یٲژ فِکِر، اگر نہٕ ییٚتہِ سوتہٕ بہٕ مَرو تہِ، ژےٚ چھے نہٕ سانہِ فِکرِ کانٛہہ۔ ہَتَے کیٛاہ گوٚے صُبحٲے صُبحٲے، کَتھ چھَکھ پھَکھ کَتھ کَران؟ بہٕ کَتہِ چھَس پھَکھ کَتھ کَران؟ پھَکھ کَتھ چھُکھ کَران ژٕ۔ اَدٕ ژٕے ہے چھَکھ وَنان۔ کیٛاہ وَنان ژٕ؟ پانٛژن دۄہن چھِ محفِل گژھُن دوستن سۭتۍ پارٹی پٮ۪ٹھ۔ ہَتَے ژےٚ چھُے آسان اوٗرۍ پارٹی پٮ۪ٹھ گژھُن یا۔ تِم دِس چاے۔ ہَتَے نیرِ بَناوُن چاے۔ بہٕ کَتہِ بَناوٕ چاے؟ کیٛازِ بَناوَکھ نہٕ چاے؟ أمۍ زَن ییٖژاہ چاے چھے بَناوٕنۍ۔ ژےٚ بَنے نا نوکر تھاوٕنی؟ کیٛاہ نوکر؟ بہٕ کیٛاہ کَرٕ ییٚتہِ پٮ۪ٹھ؟ ژےٚ بَنے نا نوکر تھاوٕنۍ؟ بہٕ نیرٕ یَپٲرۍ کامہِ۔ نیر دَفعہ گژھ۔ گوٚبریا، بہٕ گژھٕ أمِس خۄجہِ صٲبَس نِش نا، غلام نبیَس نِش۔ بہٕ وَنہٕ أمِس رۄپیَس 500 دِ تام، اَتہِ ما بَنیو سیُنُے۔ وۄنۍ گژھو بازر تام، وٕچھو کیٛاہ ما بَنہِ۔ ٹھیٖک چھُ۔ بہٕ اگرے موج یی، مےٚ لَگہِ نہٕ 10 مِنَٹ تور تام۔ بہٕ یِمَے اورَے۔ وَلہٕ ٹھیٖک۔ سُہ آو ییٚکیٛاہ کُس تام۔ وَلہٕ وۄنۍ کیٛاہ کَرو؟ السلام علیکم غلام نبی۔ وعلیکم السلام۔ تُہۍ کَم حظ؟ بہٕ حظ چھُس تُہُنٛد ہمساے۔ اچھا، ہاں۔ بشیٖر احمد؟ اَہَن حظ۔ تۄہہِ کٔمۍ دیُتوٕ یور اَژنہٕ؟ تۄہہِ دِژوا کٲنٛسہِ اِجازت یور اَژنہٕ؟ حظ ؤنِو، تُہۍ گٔیے سۄے کَتھ وَنٕنۍ، مےٚ چھا اِجازت بیٚہنَس؟ تَلہٕ حظ ؤنِو، کیٛاہ اوسوٕ تۄہہِ وَنُن؟ مےٚ حظ بَنیوٕے، مےٚ دِہَکھ رۄپیَس 1,000-2,000۔ مےٚ چھِ کَمِکۍ؟ مےٚ کَرے نہ حظ ژےٚ نِش کامہِ دۄہ زٕ ژور۔ تہٕ بہٕ وَنہٕ أنٛدرٕ موٚزوٗرَن، بہٕ دیٛاوناوَے وٕنۍ گۄڈٕ کھۄر چوب۔ مےٚ حظ بَنہِ پانَے حقٕقی پونٛسہٕ بَناوَکھ ژٕ۔ ژےٚ کُس موٚزوٗر کوٚرُتھ یہِ؟ ژےٚ نَے کٕہٕنۍ موٚزوٗر کٔرٕتھ۔ یَتھ حظ اوسَے نہ حظ دیوارَس پَلزَن بہٕ۔ ہے سُہ نا حظ ژٕ، سُہ آسہِ ہا بدل، یِتھَے پٲٹھۍ چھُ گژھان اَنٛدر أژِتھ۔ ہے وَل سا، پَتہٕ چھُنہٕ غریٖبَن ہُنٛد آسان کٕہٕنۍ۔ اَدٕ سا نیر سا، ژےٚ کٔمۍ دیُتوٕ یور اَژُن؟ ژےٚ کٔمۍ دیُتُے اِجازت؟ اگرے حظ وٕنہِ حظ تۄہہِ لاسٹَس لَٹہِ وَنان، وۄنۍ حظ اگرے دِیہِ ہا رۄپیَس 500، بہٕ حظ چھُس، مےٚ چھُنہٕ گَرِ کِہیٖنۍ۔ نہ یور آوکھٕے زانٛہہ۔ اگرے حظ وۄنۍ یِتھَے کٔنۍ دِیہِ ہا چَنٛدٕ۔ ژٕ کَتھ آوُکھ یور؟ ژٕ نَے ییٚتہِ کینٛہہ کٲمٕے کٔرٕتھ، بہٕ کَپٲرۍ دِمَے ژےٚ یِتھَے پٲٹھۍ؟ چلو، چلو حظ، یہِ چھُے ژےٚ وۄنۍ پَنُن تقدیٖر۔ وۄنۍ مہ دِ تہٕ، بہٕ آیوسَے حاجتَس منٛز، بہٕ دِمہٕ ہاے پَگاہ واپَس۔ نیر نیر۔ سُہ کوٚت گوٚو یہِ مول؟ سُہ ہا گوٚو أمِس خۄجہِ صٲبَس پونٛسہٕ منٛگنہِ۔ اچھا۔ اَسہِ ہے اوٚنُے زیُن وۄنۍ نا، سُہ تھوٚو اَسہِ تٔتی وۄنۍ۔ تہٕ سُہ تھوٚوُے مےٚ نیٚبرٕ کَنہِ۔ اچھا۔ ژٕ کَتہِ اوسُکھ؟ بہٕ اوسُس کُلِس منٛز۔ السلام علیکم۔ وعلیکم السلام۔ بہٕ ہا گٔیوس أمِس خۄجہِ صٲبَس۔ أمۍ ہے کٔرٕم تَتہِ تام زلالت۔ دوٚپنم، ہے، کِتھۍ پونٛسہٕ دارٕنۍ۔ بَتہٕ رَنیوتھے؟ ہمساین دیُت توٚملُے۔ ہاے خۄداے، کر ژٕ سا۔ وۄتھ ژٕ تھوٚد لوٚگ سے وۄنۍ نیر گژھ ژٕ گِنٛدنہِ، أسۍ ہا شام تام اَنو أسۍ کینٛہہ۔ ما بَر ٹٮ۪نشَن۔ ہَتے، وۄنۍ نَے چھُ کٕہٕنۍ سہارَے۔ بوٗزتھا، دُکاندار تہِ پَچَن نہٕ۔ اَہَنہِ یہِ گوٚو یُتھ خۄجہِ، أمۍ کھیٚیہِ مےٚ یِتھۍ کامہِ دۄہ۔ أسۍ ہے کَرو وۄنۍ کٲمٕے۔ مےٚ أنۍ زہر بوتل، أسۍ چَمو دۄشوَے بٲژ، أسۍ مارو پان۔ مےٚ نَے چھُے برداشٕے گژھان۔ فاضل صٲبُن ہے چھُم زیادٕ۔ یہِ اوٚنُتھ؟ یِہوٚے اوٚنُم زہر بوتل، گۄڈٕ چَمہٕ بہٕ پانَس، پَتہٕ چےٚ ژٕ۔ یِم کیٛاہ کَران یہِ نیوٗمُت؟ مےٚ ژوٗرِ ژوٗرِ یہِ جوٗس دامہ نیوٗمُت چٮ۪تھ۔ یَتھ چھُنہٕ تہِ زہر۔ یِمو نیوٗمُت چِلہٕ چوٚمُت۔ وۄنۍ بابا، تۄہہِ کَتھ ترٛووہو سُہ وۄنۍ ییٚتی؟ ہتا بھائی، بہٕ ہا موٗدُس، وۄنۍ کیٛاہ کَرٕ بہٕ؟ مٔمی۔ اوے۔ ہے خۄجہِ صٲب، ژٕ کیٛاہ حظ کران ییٚتٮ۪ن؟ بہٕ ہسا چھُس ییٚتی بِہِتھ۔ ہے، ژےٚ بوٗزتھا حظ؟ کیٛاہ؟ ہے، دَپان یِمو بٲژو دۄیو چھُ چومُت زہر بشیٖر احمدٕنۍ۔ ہتے، ژٕ مےٚ آو دیو۔ ہے، وَل سا جلدی، یہِ ہسا پیوٚو۔ ہتا پَکھ سا، پَکھ سا، بہٕ تہِ حظ یِمَے۔ ہتا بہٕ کوٗتاہ لاپَرواہ چھُس۔ خۄدایا، مےٚ دِ معٲفی، تُہُنٛد نیٚچوٗ رَچھَن بہٕ پانَے۔ ہتا گوٚبرا، گوٚبرا، مےٚ دِ معٲفی۔ مےٚ کوٚروٕ تۄہہِ مٲلۍ پٮ۪ٹھ یوٗتاہ ظُلُم، مےٚ دِژمو تۄہہِ تِم 500 رۄپیہِ کِہیٖنۍ، بہٕ کوٗتاہ لاپَرواہ چھُس۔ بہٕ چھُس دَپان، مےٚ دِیا خۄداے معٲفی۔ مےٚ دِیِو وۄنۍ معٲفی۔ ہے خۄجہِ صٲب، معٲفی دِنہٕ وول چھُ خۄداے۔ اَہَن حظ، بہٕ کیٛاہ ہٮ۪کہٕ وۄنۍ اَتھ کٔرِتھ؟ وۄنۍ دِژیوس نہٕ رۄپیَس 500، سُہ ما حظ کھوٚت مےٚ وۄنۍ۔ چھُ خۄداے سُنٛد کَرُن آسان تہٕ اَتھ منٛز کیٛاہ؟ ژٕ چھُکھ میونُے نیٚچوٗ۔ ژٕ رَچھَتھ وۄنۍ بٕے۔ اَدٕ حظ ٹھیٖک چھُ، وۄنۍ کیٛاہ کَرٕ بہٕ تہِ؟